فرمووُکھ أکِس، یہِ چھُ یوٗنیورسل ٹرٛوتھ اکھ، یُس اتھ حدیث منٛز نبی پاکو بیان کوٚر، سمیٹُکھ پوٗرٕ لوٗکن ہٕنٛز سونٛچ یِمن ژۄن کلماتن اندر۔ کٲنٛسہِ تہِ لیڈی سۭتۍ ییٚلہِ چھُنہ خانٛدر گژھان، یا یی خانٛدر أمِس سۭتۍ کرنہٕ بجمالہا، تَس سۄ چھِ تیٖژاہ خوٗبصوٗرت، بہٕ کیٛاہ وَنَے ژےٚ۔ یہِ چھُ لٔڑکہٕ وَنان۔ تٔمِس دَپان، "تو خوٗبصوٗرت ہے چھِ، مگر ژےٚ زانہِ نہ سۄ، سۄ کۄس بٔڑ بَلاے چھِ۔ سۄ چھے بد کردار کوٗر۔ سۄ دَپان، یِژھ چھِ، تِژھ چھِ مےٚ وٲژ۔ تِژھ چھا کانٛہہ؟" یہِ کَتھ چھُ پاگل گوٚمُت؟ یہِ چھُنہٕ کُنہِ جایہِ کہِ ژٕ وٕچھ گۄڈٕ خوٗبصوٗرت گژھِ سۄ آسٕنۍ۔ مثال حظ، یہِ چھُنہٕ، أڑۍ چھِ وَنان، نہ حظ، گۄڈٕ اَکھ چھُ وٕچھِنۍ کیٛاہ گژھِ آسٕنۍ سۄ خوٗبصوٗرت۔ ٹھیٖک، خوٗبصوٗرت آسہِ نور علیٰ نور۔ مگر مُراد چھُ، یا گژھِ پاگل اِنسان، یا گژھِ دیوان، دَپہِ، نہ حظ، یہِ چھُ، تہِ چھُ مےٚ وٲژ۔ أمِس دوٚپ، یہِ نہ حظ چھِ ٹھیٖک مستوٗرات کینٛہہ، یہِ چھِ بدکار زَنان ٲسمٕژ۔ دَپان، اَدٕ چھِ تہٕ خانٛدر گژھِ تہٕ بَلاے مےٚ کیٛاہ۔ أمِس دوٚپ، ژٕ کَتھ گوٚکھ پاگل؟ دَپان، نہ، ژٕ وٕچھ شکل أمۍ سٕنٛز۔ بجمالہا گوٚو گۄڈٕنیُک۔ او بحسبہا۔ ہتہٕ حظ یہِ کٕہٕنٛز؟ أمِس یُس پٔتِم چھُنہ یہِ نسل، نہ حظ، یہِ حظ چھِ پتہٕ بڑٮ۪ن ہٕنٛز، ژٕ زانکھ نہ حظ فلٲنی۔ اگرے بہٕ زامتُر بنہٕ تِہُنٛد، یہِ چھا کم کینٛہہ میانہِ خٲطرٕ؟ ژٕ چھُکھا فلٲنی ہُنٛد زامتُر؟ تَلہٕ حظ بہٕ وٕچھے ژےٚ گۄڈٕ ہیٚرِ پٮ۪ٹھ بۄن تام۔ أمِس دَپان، ہے، یہِ چھےٚ دیٖندار، چھےٚ نٮ۪ماز پران، دَپان، ہتہٕ حظ پتہٕ پرناوَن بہٕ پانے۔ اچھا، ژٕ کَتھ گوٚوُکھ پریشان؟ کُنی نہ حظ۔ دَپان، یہِ چھُ فلٲنی ہُنٛد زامتُر۔ یِمے چھِ گامَس منٛز پَتہٕ بٔڑۍ، علاقَس منٛز پَتہٕ بٔڑۍ۔ یا چھُ دٮ۪ماغَس منٛز کیٛاہ گژھان لُکَن؟ یِتھ پٲٹھۍ عرب ٲسۍ نا قریش خاندان، ہاشمی خاندان، کیٛاہ تام وغیرہ وغیرہ۔ تِمو تہِ ووٚن حظ، نہ، یہِ ہیٚکہِ نہٕ سون ٲسِتھ، یِہٕنٛز کوٗر، یہِ گژھِ آسٕنۍ اَسہِ برابرَس اندر۔ مثلاً، تِمن اوس پننہِ حسابہٕ سُہ اکھ۔ ترٛیٚیِم فرموو رسول کریم صلی اللہ علیہ وسلمو، بمالہا۔ یا چھُ اِنسان پاگل گژھان، پریشان گژھان، ناٹ پاگل وۄنۍ۔ دَپان، ہتہٕ ژٕ کَتہِ کَرَکھ خانٛدر؟ دَپان، ہتہٕ فلٲنۍ۔ کیٛازِ؟ دَپان، نہ حظ، وارٕ کارٕ ییٚلہِ تٔمِس مول پگاہ مَرِ اِنشاءاللہ، تِمن کۭژاہ پراپرٹی چھِ؟ نیٚچی تہِ چھِس تہٕ کورِ تہِ چھِس، تَتھ منٛز چھِ خانٛدارِنۍ تہِ اَکھ میٛٲنۍ بَنَن واجِنۍ کٲشِر پٲٹھۍ کوٗر، تہٕ أمِس تہِ تَرن باغ جوڑا توتہِ، مےٚ تہِ نیرِ ارمانن ٹیٖسا، تٔمِس تہِ نیرِ۔ یہِ چھُ کَتھ پَتہٕ لوٚگمُت، کیٛازِ ٲخٕر چھَنہ، مطلب، کورٮ۪ن چھِنہ، اَکھ گوٚو لٔڑکہٕ کَرِ ڈِمانڈ ہیٚہَر بَبَس، سُہ چھُنہٕ صحیح۔ مگر بیٛاکھ گوٚو، ییٚلہِ أسۍ خانٛدر چھِ کَران، مول مَرِ پَگاہ، مَرُن چھُنہ ٲخٕر۔ کورِ چھِنہ مےٚ وراثت، تٔمِس واتہِ نہ وراثت، یہِ میٛٲنِس نیٚچوِس واتہِ، تَمیُک نٮ۪صٕف کٔمِس واتہِ؟ ہاں؟ اگرے کٲنٛسہِ مثال کے طور پر باغ شےٚ چھِ، مثال، شےٚ باغ چھِ أمِس، 6 کنالن، مثال، موٗد، خانٛدارِنۍ چھَس موٗد آلریڈی، مثال، وۄنۍ موٗد آز پانہٕ، وۄنۍ چھُس نیٚچوٗ تہٕ کوٗر پتھ کُن، یہِ کٔمِس گژھن یِم شےٚ باغ، 6 کنال باغ کٔمِس گژھن؟ ژور گژھن نیٚچوِس، زٕ کٔمِس گژھن؟ کِنہٕ کورِ چھُنہٕ دیُنُے کینٛہہ؟ یہِ چھِ، أڑۍ چھِ پلانِنٛگ تھاوان گۄڈے کٔرِتھ، دَپان، ہو ناو اَتہِ واتہِ پگاہ اِنشاءاللہ یَڈ بٔرِتھ۔ آز نَے واتہِ، وۄنۍ أمِس تہِ کوتاہ کالہٕ نیرِ، ٲخٕر وراثت چھِ رَٹٕنۍ۔ یہِ چھُ مالَس پَتہٕ، یا أمِس چھُ مول تیُتھ، سُہ کَرِ أمِس خانٛدرٕ وِزی گِفٹ کورِ۔ حرج ما چھُ؟ کٲنٛسہِ چھُ باغ، یُس مٔرِتھ تٔمِس دی، تہِ تھایَس۔ ہاں، تہِ تھایَس۔ مےٚ گوٚو، صرف گژھِ نہٕ ڈِمانڈ یوت کَرُن، مطلب کُس؟ زامتُر لٔڑکہٕ گژھِ نہٕ ڈِمانڈ کَرُن کینٛہہ، مگر اگرے ہیٚہَر بَب چھُنہ آسَن وول، باسَن وول، سُہ کَرِ یورَے پیش، تَتھ چھُنہٕ حرجہِ۔ یہِ تہِ چھِ اَڑٮ۪ن مٮ۪نٹیلِٹی آسان۔ ژوٗرِم فرموو سردارو، بدینہا، یا یہِ کَرنہٕ کٔمِس سۭتۍ؟ تٔمِس دَپہِ، کیٛاہ دٔلیٖل، یہِ کُس؟ دَپان، ہَتَس فلٲنی۔ اَدٕ وۄنۍ دَپان، نہ، سۄ چھِ دیٖندار۔ ہے یارٕ، تِم ہسا چھِ گَرِ غریٖب۔ دَپان، نہ حظ، اَدٕ غریٖب چھِ، مےٚ کیٛاہ غریٖب؟ دیٖن چھُ، مےٚ گژھِ سکوٗن، ایٖمان، اطمینان۔ گوٚو، یا ہیٚکہِ، یِم چھِنہ ژورے برونٛٹھ کَنہِ۔ اَسہِ کیٛاہ وَننہٕ؟ فاظفر بذات الدین۔ پرٛیارٹی کَس دِژ ژےٚ؟ پرٛیارٹی کَتھ دِژ ژےٚ؟ دیٖنَس۔ احمد بن حنبل رحمہ اللہ، تٔمِس دوٚپ، حظ، خانٛدر چھُے ژےٚ کَرُن۔ دوٚپُن، ٹھیٖک، اَوا، کَرُنُے چھُ۔ سُہ گوٚو، تٔمِس ییٚلہِ کِتھ پٲٹھۍ کٲشِر پٲٹھۍ دوٚپ مٔنٛزِم یٲرۍ یا وَنَن وٲلۍ دوٚپُس، ہَتَس فلٲنۍ جایہِ چھِ، دوٚپنَس، کٔژ بٔچی چھِ؟ دوٚپنَس، نہ حظ، أمِس چھِ زٕ بٔچی، یِم چھِ دۄنوَے دیٖندار۔ دوٚپ، ٹھیٖک چھُ۔ دوٚپنَس، مگر أکِس نہ حظ چھُ کھۄرَس صحت ٹھیٖک، أکِس کورِ چھُ أمِس کھۄرَس، مطلب، صحتَس کمزوری، تٔمِس نہ حظ چھُ کھۄر، مطلب، ٹھیٖک پٲٹھۍ، مطلب، دِنہٕ یِوان۔ دوٚپُن، أمِس سۭتۍ کَرُن۔ تٔمۍ کیٛاہ ووٚن؟ پَتہٕ ووٚن، یہِ کیٛازِ؟ دوٚپُن، أمِس پٮ۪ٹھ وۄتھن نہٕ لُکہٕ ہٕنٛز نظرٕ زیادٕ۔ دوٚپُن، مےٚ چھِ یِہوٚے ضروٗرت، یہِ گژھِ صرف میٛانٮ۪ن نظرن تل روزُن زیادٕ۔ دوٚپُن، أمِس پٮ۪ٹھ وۄتھن نہٕ لُکہٕ ہٕنٛز زیادٕ نظرٕ۔ مےٚ وٕچھُو، مُراد کیٛاہ چھُ؟ دیٖندار چھےٚ نا؟ اہن حظ، مےٚ چھُ دیٖنٕچ ضروٗرت۔ بیٚیہِ اَکھ تہِ، اگر یہِ پرٛابلِم چھِ، یہِ چھِ مےٚ زیادَے قبوٗل، کیٛازِ بیٚیہِ سٕنٛدٮ۪ن نظرن تل یی نہٕ یہِ پریشٲنی۔ بیٛاکھ سونٛچی نہٕ أمِس مُتعلِق اُلٹہٕ سیٖدٕ۔ یہِ چھِ وَنٕنۍ چھِ وٕنکیٚس کَتھ۔ گوٚو، أسۍ چھِنہ سٲری دَپان حظ، اَسہِ گوٚژھ گَرٕ گژھُن خۄشحال۔ گۄڈٕ کٔرۍزیو یِم اَنہٲرۍ چھِو نا، اَنہٲرِو، اگرے دۄہ پانٛژھ علاوٕے لٔگنو، ژھٲنٛڈزیو کیٛاہ؟ شوٚد دیٖندار۔ اور دیٖندارَس کیٛاہ چھُ گۄڈٕنِچ بُنیاد؟ العقیدۃ الصحیحہ، الصلوات الخمس۔ حضرت معاذ رضی اللہ عنہس کیٛاہ ووٚن، ییٚلہِ سُہ معاذ ابن جبل کوٚت گوٚو؟ یمن۔ انک تأتی قوم من اہل الکتاب فاول ما تدعوهم الی کلمۃ لا الہ الا اللہ وان محمد رسول اللہ۔ فإن أطاعوك على ذلك فقل إن الله افترض عليكم خمس صلوات في اليوم۔ اے معاذ صٲب، ژےٚ چھُے گژھُن یمن، تتہِ پیٚیہِ نہٕ ژےٚ اہلِ کتاب، یعنی نصرٲنی نہٕ ژےٚ بُتھِ۔ گۄڈٕنیتھ کیٛاہ دِتھ تِمن ژٕ دعوت؟ ہاں؟ اللہ تعالیٰ سٕنٛدِس وحدانیتس کُن، عبادت کے لائق چھُ سُہ کُن، بیٚیہِ شیراز صٲب حضرت نبی محمد صلی اللہ علیہ وسلم سٕنٛدِس رسالتس کُن۔ ہرگاہ تِمو مونُے سُہ، تیٚلہِ دٔپِکھ تَمہِ پتہٕ، "ان اللہ افترض علیکم خمس صلوات فی الیوم۔" پانٛژھ دۄہس چھو تۄہہِ اللہ تعالیٰ ہن کٔژ نماز کٔرمٕژ فرض؟ پانٛژھ نماز۔ یہِ کر ؤنۍزٮ۪کھ؟ ییٚلہِ تِم توحیٖد گۄڈٕ مانہِ۔ نتہٕ لگن نہٕ پانٛژھ نماز پرٕنۍ، توحیٖد آسہِ نہٕ کُنی تہٕ ہِشی کتھا، سۄ کتھ لگہِ سۄ نماز؟ وننُک مُراد چھُ، گۄڈٕنیتھ چھِ سوسایٹی ہٕنٛز بُنیاد کتھ پٮ۪ٹھ اَسہِ؟ اکھ لیڈی تہِ ییٚلہِ ژھانٛڈنہِ نیرِ، سۄ کٔمِس گژھِ ژھانٛڈٕنۍ؟ صالح، ایمان وول، توحیٖد وول، عقیٖدٕ وول، دیٖندار مردس۔ اور مرد تہِ ژھانٛڈِ کٔمِس؟ مستورات۔ اور اَمہِ پتہٕ ییٚلہِ بچہِ پٲدٕ گژھن نا، مول تہِ چھُ الحمدللہ سکوٗنس منٛز، کینٛہہ چھُ، مےٚ چھِ خانٛدارِ گرِ، یہِ آسہِ أمِس بسم اللہ سۭتی تُلان۔ تربیت کۄس کرِ أمِس بچس؟ گۄڈٕنِچ تربیت مربیہ کۄس چھِ؟ موجی چھَنہٕ؟ خلاص، ییٚلہِ موج گۄڈَے آیہِ دیٖندار ژھانٛڈنہٕ، مول چھُنہ گۄڈَے اطمینان کہِ میٲنِس بچس چھِ تربیت انشاءاللہ، یہِ چھُ دۄد دِنہٕ أمِس بسم اللہ پران، اللہ اللہ شۄنٛگناونہٕ وِزِ مثال لا الہ الا اللہ۔ یعنی یِم ٲسۍ دیٖندار مستوٗراتن چھُنہ دیٖندٲری ہُنٛد انداز آسان۔ اور پانہٕ تہِ کیٛاہ چھُ بنان؟ وۄنۍ کیٛاہ چھُ مُراد اَتٮ۪ن؟ أسۍ واتو مقصد چھِ کتھِ پٮ۪ٹھ۔ گوٚو رۄب چھُ اَسہِ یہِ ہیٚچھناوان کہِ میٲنۍ صالح بندٕ چھِ خاندارنٮ۪ن، اولادن یا مستوٗرات چھِ خاندارن متعلق دعا کران کہِ رۄبا، تِم خاندار دیٖزیوکھ اَسہِ، تِم اَکہِ اولاد دیٖزیوکھ اَسہِ، یِم کیٛاہ بنن پگاہ؟ أچھن ہٕنٛز ٹھنڈک۔ اَتٮ۪ن کیٛاہ توٚر فِکرِ؟ اَتٮ۪ن توٚر فِکرِ کہِ اَسہِ چھِ بچن پٮ۪ٹھ، خانہٕ پٮ۪ٹھ تہٕ خانہٕ دارنٮ۪ن خاندارن پٮ۪ٹھ انتہٲیی زیادٕ محنت و مشقت کرٕنۍ اصلاح کرنہٕ خٲطرٕ، تعلیٖم و تربیت کرنہٕ خٲطرٕ۔ وٕچھِو، سبحان اللہ۔ محمد ابن ادریس الشافعی زٲنِو تُہۍ سٲری ناو پٲٹھۍ، مطلب یِم اَسہِ ژور امام چھِنہ بٔڑۍ امام، الفقہاء الاربعہ۔ گۄڈٕنیُک چھُ تَتھ منٛز اَسہِ یِوان ترتیٖب کہِ لحاظہٕ حضرت نعمان ابن ثابت، ییٚمِس أسۍ وَنان چھِ ابو حنیفہ رضی اللہ تعالی عنہ و رحمہ اللہ۔ تَمہِ پَتہٕ چھُ دوٚیمِس نمبرَس پٮ۪ٹھ یِوان اَسہِ ترتیٖب کہِ لحاظہٕ مالک ابن انس رضی اللہ تعالی عنہ و رحمہ اللہ۔ ترٛیٚیمِس پٮ۪ٹھ چھُ اَسہِ یِوان محمد ابن ادریس الشافعی رضی اللہ عنہ و رحمہ اللہ۔ اور ژوٗرمِس پٮ۪ٹھ چھُ اَسہِ یِوان احمد ابن حنبل رضی اللہ عنہ و رحمہ اللہ۔ نعم۔ یِمن ژۄن منٛز چھِ اَسہِ زٕ امام، معروف تہٕ مشہوٗر امام۔ کُس کُس؟ محمد ابن ادریس الشافعی تہٕ بیٚیہِ مالک بن انس۔ یِم ماجن ہٕنٛدِ ذٔریعہٕ چھِ کیٛاہ بنیمٕتۍ؟ ییٖتیٛاہ تھٔدۍ دیٖندار۔ امام شافعی کرن بیان، دپان، نشأت یتیما، وٕچھِو، یِم اَسہِ گوٚبرِ چھِ ہٮ۪رٕ کَنہِ ماجہِ بِہِتھ یِمن شُرٮ۪ن ہٕنٛز، تِم تھاون ژٮ۪تَس۔ أکِس مٲلِس ماجہِ کۭژاہ چھِ ریسپانسبلٹی؟ أسۍ چھِنہٕ وَنان کینٛہہ تَتھ مسؤولیت۔ Responsibility, what does it mean? اَتھ چھِ أسۍ وَنان عربی پٲٹھۍ مسؤولیت، اور مسؤولیت چھُ درٛامُت مسؤول، یہِ چھُ اسم المفعول۔ مسؤول گوٚو ییٚمِس سوال یی کرنہٕ، یُس مطلب، who will be asked، یُس پگاہ پرٛژھنہٕ یی، ییٚمِس پرٛژھنہٕ یی پگاہ، that is, he is called responsible، مسؤول، اکاؤنٹیبلٹی ییٚمِس پگاہ گژھِ۔ قرآن چھُ اَسہِ وَنان، لَتُسْأَلُنَّ يَوْمَئِذٍ عَنِ النَّعِيمِ۔ تَمہِ دۄہ، کَمہِ دۄہ؟ محشر کہِ میدان کہِ دۄہ، قیامت کہِ دۄہ۔ تسألن، تۄہہِ یِیوٕ ضروٗر سوال کرنہٕ، تۄہہِ یِیوٕ ضروٗر پرٛژھ گٲڑ کرنہٕ، ہے فلانیا، یا فلان ابن الفلان، اے فلانیا، فلان سٕنٛدِ نیٚچویا، استعد بالوقوف بین یدی ربک، تیٲری کر رۄبس برونٛٹھ کنہِ پننِس کھڑا گژھنس، رۄبس برونٛٹھ کنہِ چھُ یُن۔ اور امہِ پتہٕ کرِ تٔمِس رۄب سوال، لتسألن یومئذ عن النعیم، ضروٗر ییٖوٕ تۄہہِ سوال کرنہٕ، کوسچن کرنہٕ تمہِ دۄہ کٕمن متعلق؟ نعمتن متعلق۔ کٕمن متعلق؟ نعمتن متعلق۔ مثلاً میانہِ أچھ، یِم چھِ نعمت کِنہٕ چھَنہٕ کِہیٖنۍ؟ أچھَن ہُنٛد گاش حظ۔ قیامت کہِ دۄہ کَرِ اللہ تعالیٰ سوال، تَلہٕ سا یِم أچھ کَتھ پٮ۪ٹھ کٔرِتھ خرٕچ؟ تَتہِ کیٛاہ نیرِ أچھَن؟ أچھَن نیرِ اورَے پرٛنٛٹ آوُٹ۔ نہ حظ، یوٗٹیوٗب، ڈِسکو، ڈانٕس، مٔکریار، بیٚیہِ کیٛاہ، اَتہِ کیٛاہ چھُ وٕچھمُت؟ یَتھ ٲس I site 6 by 6، آز چھُ ماینس 6 پٮ۪وان لگاوُن أچھَن، کَنکیو کَنویکٕس مِرَر۔ کَنکیو کَنویکٕس چھُ پٮ۪وان حظ أچھَن لگاوُن، کیٛازِ وۄنۍ ما آو اَتھی، کیٛازِ تیوٗت وٕچھ مےٚ کیٛاہ؟ وۄنۍ دَپو دیٖن پوٚر اَمہِ پٮ۪ٹھ، آے وٕچھان یِہوٚے بنٛگولہٕ قٕصہ، کھیل تماشا، ڈِسکو ڈانسا، یہِ شُبہِ، یہِ نہٕ شُبہِ، تی۔ أچھَن ہٕنٛدِس گاشَس پٮ۪ٹھ کیٛاہ گژھِ اَسہِ گۄڈَے؟ اللہ تعالیٰ کٔرِنۍ رحم۔ فیل گژھِ کِنہٕ پاس؟ علیٰ کُلِّ حال۔ اولاد چھِنہٕ حظ اَسہِ نعمت؟ اولاد حظ، اولاد۔ وٕچھِو، خانٛدر کَرُن، شُرۍ زینُن چھِنہٕ بٔڑ کَتھا ذٲتی طور کِہیٖنۍ۔ مگر بَچہِ پالُن، مُراد گوٚو أمِس کھیوٚن چیوٚن، أمِس چھِ منٛگان پٲنٛژَن ہُنٛد چاکلیٹ تہٕ 10 ہُنٛد دِموس، not that. اَصٕل مُراد چھِ بَچہِ سٕنٛز تربیت، نشو نما۔ یہِ چھِ اِمپاٹنٹ ریسپانسبلٹی تۄہہِ مُتعلق۔ اور امام شافعی کرن بیان، قیامت کہِ دۄہ یِیِو تۄہہِ پننٮ۪ن بچن متعلق پرژھنہٕ اَسہِ، کہِ مےٚ ژےٚ زٕ نعمتہٕ، ترٛےٚ نعمتہٕ، اکھ نعمتہٕ، لڑکہٕ یا کوٗر دِژاے، ژےٚ کیٛاہ کریوتھ أمِس سۭتۍ؟ یہِ نعمت شیریاتھ نا، اصلاح کریاتھ سا، تہِ یِتھے پٲٹھۍ اوسُس وگا باڑا یَلہٕ ترٛوومُت۔ اَڑیو چھُ سوٗنٛچمُت، ہتا یارٕ شُکُر رۄبَس کُن، مےٚ چھِ زٕ نیٚچی، مےٚ چھِ کورِ نیٚچویو کھۄتہٕ رٕژٕ، کٲشِر پٲٹھۍ رٕژٕ مُراد، نیٚچویو کھۄتہٕ اَصٕل، کٲم کاج کَرَن واجیٚنۍ۔ تِم آسَن پَگہٕے اِنشاء اللہ الرحمن زٔمیٖنہِ زٕ زٕ کَنال کَماوان، یہِ ہسا یہِ ہفتَس حظ۔ کٲشِر پٲٹھۍ أمِس چھُ ذہنَس منٛز یہِ کہِ شُکُر رۄبَس کُن، زینَن کُلۍ گٔے تیار۔ أمۍ چھُ شُرٮ۪ن کیٛاہ نظرا کٔرمٕژ؟ مٔزوٗرۍ کُلۍ، زینَن کُلۍ گٔے تیار۔ It is not that. یہِ چھُ سیکنڈری چیٖز، چھُ پانہٕ، مگر نیت کیٛاہ گژھِ آسٕنۍ؟ بوٗزِو امام شافعی سٕنٛز۔ امام شافعی محمد بن ادریس کیٛاہ کران بیان؟ دپان، نشأت یتیما وانا بالشام۔ دپان، مےٚ گٔے نشو نما، گروتھ یتیمانہٕ زندگی اندر۔ اور یتیٖم کٔمِس چھِ أسۍ وَنان؟ ییٚمِس فادر، مول گُزریومُت آسہِ اور بچہِ آسہِ بیٚیہِ نابالغ۔ مثال کے طور پر بہٕ چھُس، مےٚ زن مَرِ مول، بہٕ گوٚسا یتیٖم؟ Not that. یتیٖم آسنہٕ خٲطرٕ چھُ شرط کہِ یہِ گژھِ آسُن نابالغ بچہِ، نتہٕ مَرِ 50 وُہُر نفر، 50 وُہرِس مَرِ مول، دَپہِ، "نہ حظ، بہٕ گوٚوُس یتیٖم۔" تہٕ یارٕ، ژٕ کُس یتیٖم گوٚوُکھ؟ ژےٚ شُرٮ۪ن ہٕنٛدۍ شُرۍ چھی پانس تہِ۔ یتیٖم گژھِ آسُن بچہِ نابالغ، یُس تٔمِس فانٛپھلُن چھُنہٕ وُنہِ آمُت کِہیٖنۍ۔ He is called the orphan، یتیٖم اسلامس منٛز۔ علیٰ کُلِّ حال۔ دَپان، نشأت یتیما وانا بالشام۔ مےٚ گٔے نشو نما یتیٖمانہٕ زندگی اندر، اور بہٕ کتہِ اوسُس؟ شامس اندر۔ شام کتھ چھِ ونان؟ ہاں، ییٚتہِ چھِ تھوڑا انفارمیشن گژھِ نا، مطلب، پٔتِم تہِ اَسہِ میلٕنۍ۔ شام کتھ چھُ ناو؟ شاباش، کتھ کٔرِو۔ پریزنٹلی چھِ أسۍ ونان سیٖریا شام، چھِنہ ونان؟ بٹ رسول اللہ صلی اللہ علیہ وسلم سٕنٛدِس زمانے مبارکس منٛز اوس شام وننہٕ یِوان۔ تتھ چھِ آز کٔژ کنٹریز گٔمژٕ؟ ژور کنٹریز۔ لیبنان، تَمہِ برونٛہہ گۄڈٕنٮ۪تھ جارڈن، یَتھ أسۍ اُردُن چھِ وَنان، کیپٹل چھِ تَتھ عمان، سُہ تہِ اوس شامکُے مُلک یِوان تصوُر کرنہٕ۔ لیبنان یُس تَتھ لَڑی چھُ، تَمِچ کیپٹل چھِ بیروت، سُہ تہِ اوس یِوان شامکُے مُلک ماننہٕ، تَتھ تہِ اوس ناو شام۔ اور فلسطیٖن، القدس، یروشلم ییٚمِچ کیپٹل چھِ، سُہ تہِ اوس کیٛاہ یِوان ماننہٕ؟ شامکُے۔ اور سیٖریا، یَتھ أسۍ آز چھِ وَنان دمسکس، دمشق، ییٚمِچ کیپٹل چھِ، سوٗریا چھِ أسۍ عربی پٲٹھۍ تَتھ وَنان، عربی پٲٹھۍ وَنان سیٖریا۔ یِم ژوروَے مُلک چھِ، یہِ چھُ اَکوے کٔرمٕژ سُہ، یہِ ہسا یہِ علاقہٕ اَکھ بوٚڑ، اَتھ چھِ وۄنۍ آز گٔمٕتۍ ژور کنٹریز۔ اَتھ اوس نہٕ در وقتِ نبی صلی اللہ علیہ وسلم یِمن ژورؤنی کنٹریزن کیٛاہ ناو؟ شام۔ أتھۍ شام کِس غزہ علاقس منٛز چھُ زامُت حضرتِ محمد بن ادریس الشافعی رحمۃ اللہ علیہ۔ وأنا، اور بہٕ کیٛاہ اوسُس؟ یتیٖمانہٕ۔ فجهزتني أمي للسفر إلى مكة لطلب العلم۔ دَپان، پننہِ ماجہِ، مۄنٛڈِ ماجہِ کوٚرُس بہٕ تیار سفر کرنہٕ خٲطرٕ غزہ پٮ۪ٹھ کُکُن، شامہٕ پٮ۪ٹھ کوٚت؟ مکۃ المکرمہ، لطلب العلم۔ کمہِ خٲطرٕ؟ علم حٲصِل کرنہٕ خٲطرٕ۔ اور بوٚڑ کوٚت اوسُس؟ وأنا ابن 10 سنين، بہٕ اوسُس 10 وُہُر بچہٕ۔ تُہۍ مہٕ گٔژھِو وۄنۍ اُکُن یُکُن کِہیٖنۍ، تُہۍ أنِو پنٕنۍ 10 وُہٕرۍ بچہٕ۔ کٲشِر پٲٹھۍ یُس تُہنٛدِس تھٲڈَس چھُنہ پران آز بچہٕ، تھٲڈ کلاسَس، تھٲڈ سٹینڈاڈَس، ترٛیٚیِمہِ۔ تَلہٕ سُے أنِو تُہۍ أچھَن تَل، پَنُن کرٛہَن مازُک کھونٛٹ۔ یِہوٚے ترٛیٚیِمہِ پَرن وول بچہٕ سوٗزِہُن تُہۍ 40 دۄہ یوٚت پیدل یا اوٗنٹَس پٮ۪ٹھ لگان ٲسِن سفر کرنَس۔ تُہۍ کٔرِو یہِ تصوُر دٮ۪ماغَس منٛز، أسۍ ٲسۍ پیدلٕے تہِ تِتھ پٲٹھۍ لگان اورٕ یورٕ یِوان۔ 40 دۄہَن ہُنٛد اوس سفر۔ تُہۍ کٔرِو تصوُر مکہ شریف پٮ۪ٹھٕ، غزہ پٮ۪ٹھٕ، ہاں، مکہ شریفَس تام چھُ اِنسانَس واتُن۔ اور بچہٕ کوٗتاہ بوٚڑ چھُ؟ بچہٕ چھُ 10 وُہُر۔ تَلہٕ حظ ٹیلیفون تہِ ما اوس کِہیٖنۍ، حالانکہ ماجہِ ہِنٛز ممتا چھَنہ تی، موج چھَنہ آز موجی آسان۔ تَلہٕ حظ تُہۍ کٔرِو دِلَس منٛز تصوُر، زَن چھُ مےٚ پَنُن کرٛہَن مازُک کھونٛٹ سوزُن کٲشِر پٲٹھۍ ییٚتہِ پٮ۪ٹھٕ راجِستھان۔ فی الحال أسۍ وَنو تِژٕے ہَن تام۔ اچھا، گوٚبریو کوٚت ووتُکھ؟ پَرٕ پَتہٕ پَرٕ فون، تہِ تہِ چھُنہٕ، رۄبہٕ سٕنٛدِ حوالہٕ، نیر سا رۄبَس حوالہٕ۔ اچھا، سۭتۍ کُس چھُے پِتٕر؟ نہ کِہیٖنۍ نہٕ۔ لالہٕ، ٹوٹھ، کانٛہہ أنی نِیَر اینڈ ڈِیَر؟ نوبڈی۔ تیٚلہِ انتظار کوٚر حضرت امام شافعی سٕنٛدِ ماجہِ۔ برونٛٹھ کیٛاہ ٲسۍ گژھان؟ قوافل۔ کُنہِ جایہِ ٲسۍ، مطلب، سَمن ہَتَس مےٚ اوس گژھُن مکہ۔ پَتہٕ ٲسۍ وَنان، "تھٔرے، یِکوَٹَے گژھو، اَسہِ چھُنہٕ ییٚمِس تہِ گژھُن، ییٚمِس تہِ گژھُن، ہے، کَر گژھو؟ اِنشاء اللہ جمعہ نٮ۪ماز پٔرِتھ گژھو، بَٹوارِ دۄہ گژھو، کیٛاہ تام گژھو۔" پَتہٕ ٲسۍ نفر 10، 13 یِکوَٹَے سَمان، اَدٕ ٲسۍ نیران۔ اور یہِ تہِ گٔے معلوٗم کَرٕنۍ، ہے، یہِ اَڈٕ ییٚتٮ۪ن أسۍ قٲفلہٕ چھُ نیران، اَسہِ کَر مکہ کَرٕنۍ، کیٛاہ چھِ قٲفلہٕ؟ گاڑِ منٛز چھُنہٕ گژھُن کینٛہہ، پیدل چھُ گژھُن، اوٗنٹَن پٮ۪ٹھ چھُ گژھُن۔ اور اکثر ٲسۍ تِمن پتہٕ آسان پتہٕ پیدل تہِ، اوٗنٹ وٲلۍ ٲسۍ اوٗنٹس کھسان تہٕ پتہٕ ٲسۍ لوٚتُے لوٚتُے پکان، ٲسۍ یِکوَٹَے باجہِ وَتھ پکان۔ یِکوَٹَے کیٛازِ ٲسۍ پکان؟ بُتھِ ٲسۍ آسان ژوٗر، صحراہن منٛز ڈاکوٗ، رابٲرٕس، تِم ٲسۍ لُٹیرٕ آسان، تِم ٲسۍ لوٗٹان۔ ییٚلہِ نفر 10، 13 آسہِ ہن، تِتھ پٲٹھۍ کیٛاہ ٲسۍ تِم؟ ہٮ۪متھ چھِنہ گژھان، او، 13 نفرن پورِ نہٕ ژوٗر کینٛہہ، أسۍ تہِ کرو یورٕ ٹاسراے تِمن۔ بہرحال، یِہوٚے تُہۍ کٔرِو تصوُر، تُہۍ چھِو اکھ موج زن، یِہوٚے 10 وُہُر، 9 وُہُر بچہٕ چھُو تۄہہِ سوزُن یوٗتاہ دوٗر۔ شافعی صٲبٕنۍ موجہِ چھُو۔ فرماوان شافعی صٲب، "فجهزتني أمي للسفر إلى مكة لطلب العلم وأنا ابن 10 سنين"، بہٕ اوسُس 10 وُہُر تَمہِ ساتہٕ۔ "ولم تكن عندها ما تؤتيني ما أشتري به القراطيس"۔ دَپان، مگر میانہِ مۄنٛڈِ ماجہِ بِچارِ اوسُے نہٕ تہِ کینٛہہ پونٛسہٕ سۭتۍ، کینٛہہ دیٖنار دِرہما، یۄس سۄ مےٚ دی ہا تَمہِ ساتہٕ، دَپہِ ہا، "گوٚبرا، ژٕ درٛاوُکھ کوٚت؟ تعلیٖم حٲصِل کرنہٕ خٲطرٕ، پرنہٕ خٲطرٕ، تعلیٖم خٲطرٕ، علمہٕ خٲطرٕ۔" اور تَتہِ چھُنہٕ مےٚ "لأشتري به القراطيس"، یَتھ بہٕ قرطاس، سٹیشنری مٔلۍ ہٮ۪مہٕ ہا، قلم مِلہوکھ، بٕرزٕ، سوری، بٕرزٕ، یَتھ پٮ۪ٹھ لیکھو، کیٛازِ 2000 ؤری برونٛٹھ تہِ اوس کاغذ چلان اِن the shape of بٕرزٕ، یَتھ أسۍ وَنان چھِ۔ چایناہَن اوس واریاہ برونٛٹھ تَمِچ، یہِ ہسا یہِ، اِنوٮ۪نشن کٔرمٕژ۔ 2000 ؤری برونٛٹھ اوس کاغذ چلان، مطلب، اِن the shape of, یَتھ أسۍ وَنان چھِنہ سُہ بٕرزٕ، سُہ اوس تختہٕ ٹایپَس منٛز تِم، نعم، علیٰ کُلِّ حال۔ "فكنت أنظر إلى العظم"، بہٕ اوسُس پتہٕ مکہ شریفس اندر حلال جانورن ہٕنٛدٮ۪ن، یعنی أڈجن کُن۔ "فكنت أنظر إلى العظم"، بہٕ اوسُس أڈجہِ تُلان، أڈجن کُن وٕچھان۔ "فآخذه"، تِمن اوسُس تُلان، "وأكتب فيه"، پتہٕ اوسُس تِمنٕے پٮ۪ٹھ لیکھان۔ امام شافعیس ٲس نہٕ کاپی آسان، کِتاب آسان، بٕرزٕ آسان، تختی آسان کِہیٖنۍ۔ بہٕ کتھ پٮ۪ٹھ فرماوُن، بہٕ کتھ پٮ۪ٹھ اوسُس لیکھان؟ جانور چھُنہ اوٗنٹہٕ سٕنٛز أڈجہِ، گُپنہٕ سٕنٛز أڈجہِ، تِمے أڈجہِ اوسُس تُلان، پتہٕ اوسُس کینٛہہ اِمپاٹنٹ نوٹ کتھ پٮ۪ٹھ لیکھان؟ تٔتھۍ پٮ۪ٹھ لیکھان۔ لُکن کیٛاہ ٲس آسان؟ کِتابہٕ پننہِ حسابہٕ سۭتۍ، قرطاس سۭتۍ، مگر مےٚ کیٛاہ اوس آسان؟ اَڑٮ۪ن اوس آسان چمڑٕ یَتھ پٮ۪ٹھ تِم لیکھان، مگر بہٕ اوسُس أڈجہِ ژھانٛڈان۔ تِم تہِ وٕچھان، یَپٲرۍ چھِ سہرَس منٛز أڈجہِ، اَن پانٛژھ شےٚ أڈجہِ، آز نیری توتہِ ہفتہٕ کھنٛڈ یِمَن لیکھا ہِنٛدۍ وَنان۔ یِم تِم مطلب کمرٕ چھِ تِم پَٹھَن ہٕنٛز أڈجہِ اِلیٰ آخرہ۔ اَتٮ۪ن چھُ سوال گژھان پٲدٕ۔ امام شافعی رحمہ اللہ سٕنٛدِ ماجہِ آسہِ ضروٗر پرٛژھمُت پننیو ہمسایو، ہتہٕ بیٚیہِ مۄنٛڈ زنانی، ژٕ کیٛاہ سوزان چھِنۍ یہِ 10 وُہُر بچہِ کوٚت؟ مکہ آے پرناوُن۔ نہ، پرناوُن کتہِ؟ سوزُن کُنہِ مٔزوٗرِ۔ أرسليه إلى النجار أو إلى البناء، سوزُن یہِ کٲنٛسہِ دٔسِل صٲبَس نِش، سوزُن یہِ کٲنٛسہِ چھان بٲیِس نِش، ليكسب الفلوس وينفق على نفسه وينفق عليك۔ یہِ زینہِ پونٛسہٕ ژےٚ پٮ۪ٹھ خرچایہِ، پننِس پانَس پٮ۪ٹھ خرچایہِ۔ وأنت قد أرسلته إلى مكة، ماذا بك؟ ژےٚ سوٗزتھن سُہ مکہ، ژےٚ کیٛاہ رووُے؟ دٮ۪ماغ چھُے نا ژےٚ؟ رۄپیہِ 10 زینہِ ہی، ژٕ تہِ کھیٚیاکھ عٲش، یہِ تہِ کَرِ ہا عٲش۔ لا الہ الا اللہ۔ مگر شافعی صٲبٕنۍ موج، أمِس کَمِچ ٲس زیادٕ فِکِر؟ آخرتٕچ۔ أمۍ دوٚپ یِمَن، یا ووٚنمُت آسن، تخمیٖن چھُ یِوان کرنہٕ، یا ایھا الناس، اے لوٗکو، انکم تسألوننی عن ابنی، تُہۍ چھِو مےٚ پرٛژھان کٔمِس مُتعلق؟ پننِس نیٚچوِس مُتعلق۔ اسمعوا، بوٗزِو، سیسألنی اللہ تعالی عنہ یوم القیامہ، مےٚ پرٛژھِ اللہ تعالیٰ قیامت کہِ دۄہ پننِس نیٚچوِس مُتعلق۔ یا فلانہ، یا ام محمد ابن ادریس الشافعی، اے محمد صٲبنہِ موجی، شافعی صٲبٕنۍ یۄس موج چھِ ژٕ، قومی، ماذا فعلت بابنک؟ کیٛاہ کوٚر ژےٚ پننہِ نیٚچوِس سۭتۍ؟ کیٛازِ، مےٚ کیٛازِ پرٛژھِ؟ اور سۭتۍ ووٚنُکھ، ان اللہ تعالی لن یسأل اباہ، اللہ تعالیٰ پرٛژھِ نہٕ أمۍ سٕنٛدِس مٲلِس۔ کیٛازِ؟ ان اللہ قد اماتہ، اللہ تعالیٰ ہن مور أمۍ سُنٛد مول، اور یہِ اوس نہٕ وۄنۍ ریسپانسِبل۔ کُس چھُ وۄنۍ؟ دوٚپنَس، جعلنی اللہ تعالیٰ لہ ابا و اما، بہٕ بنووُس اللہ تعالیٰ أمۍ سٕنٛز موج تہِ وۄنۍ، مول تہِ، اور اللہ تعالیٰ پرٛژھِ مےٚ قیامت کہِ دۄہ پننِس بچس مُتعلق، اور بہٕ دَپہٕ سا، مےٚ سوزیو سُہ مٔزوٗر بننہٕ خٲطرٕ، کیٛاہ یہِ رۄپیہِ 10 زینہِ میانہِ خٲطرٕ، پننہِ یٔڑ ٲس مےٚ فِکِر۔ دوٚپنَس، نہ سا گوٚبرا، صبر کٔرزِ، تحمل کٔرزِ، اور شاید آسن قٲفلہٕ والٮ۪ن ووٚنمُت۔ یہِ چھُ تخمیٖن یِوان کرنہٕ، شاید آسن کٕمن ووٚنمُت؟ قٲفلہٕ والٮ۪ن۔ وٕچھِو، ییٚمِس ماجہِ نہٕ 2 رۄپیہِ چھِ دِنہٕ خٲطرٕ سۭتۍ، أمِس آسہِ ہا توٚملہٕ ٹھیلہٕ سۭتۍ؟ سبحان اللہ۔ شاید اور ییٚمہِ حسابہٕ یہِ ٲس نا ہمت واجِنۍ تہٕ خوددار، ماشاء اللہ۔ شافعی صٲبَس آسن نصیحت کٔرمٕژ، گوٚبرا، یہِ چھُنہ یہِ قٲفلہٕ؟ اہن حظ، اما جی۔ علیک ان تتبعہ، یِمنٕے پتہٕ پتہٕ پٔکۍ زِ، یِمنٕے پتہٕ پتہٕ پٔکۍ زِ۔ اور قٲفلہٕ والٮ۪ن تہِ ووٚن، یا فلان و یا فلان و یا اہل القافلہ، اے قٲفلہٕ والیو، خذوا یتیمی معکم الی مکہ، یہِ یتیٖم میون تہِ نیٖزیون مکہ پانس سۭتۍ۔ اور یتیٖمس کٔرٕن پننِس نصیحت۔ یتیٖم چھُنہ بچہِ، کٔژ وُہُر چھُ بچہِ؟ تُہۍ نہ حظ پننٮ۪ن تصورن اندر 10 وُہُر بچہِ حظ۔ ترٛیٚیِمہِ پرنو بچہِ، کیٛاہ کٔرِو تُہۍ تٔمِس نصیحت؟ ژےٚ چھُے سفر کوٚرمُت، ژےٚ چھُ دٔچھُن کھوٚر بلاے لگے خیال۔ مگر یِم چھِنہ رۄبن ژٲرمٕتۍ یِتھۍ شُرۍ تہٕ ماجہِ تہِ یِہٕنٛزٕ۔ اور سبب کیٛاہ بنے یِمن بچن؟ یہِ نہ تدبر تہٕ تفکر بنن وٲلۍ۔ سبب بنیو نہٕ مول، سبب کس بنے؟ اور سۭتۍ آسہِ یہِ تہِ نصیحت کٔرمٕژ کہِ گوٚبرا، یِنہٕ یِمن منٛگنہِ گژھٮ۪کھ، لا تسألهم عن الطعام، یِمن مٔنٛگزِ نہٕ کھیوٚن چیوٚن، لا لا لا، بیٚیہِ دِزِ نہٕ۔ اصبر، صبر کٔرزِ۔ ان اعطوک ہدیة فخذ، اگر یِم اورے دِنے گفٹ تیٚلہِ کھیٚزِ۔ ولا تسألهم عن الشرب والأكل، یِمن مٔنٛگزِ نہٕ کھیوٚن چیوٚن، مطلب تیٚلہِ چھُکھ ژٕ بیٚچھنہِ درٛامُت۔ ژٕ بِہزِ یِتھَے پٲٹھۍ پٔکزِ، یِم کَرے وَلہٕ سا گوٚبرا، اَسہِ چھُ بَتہٕ، کھےٚ ژٕ ژٕ گۄڈٕ بَتہٕ، خلاص تیٚلہِ کھیٚزِ، بیٚچھنہِ روزِ نہٕ۔ لا الہ الا اللہ۔ اور أمِس چھِ پَے میون یہِ 9 وُہُر بَچہِ کیٛاہ کَرِ 10 وُہُر بَچہِ۔ مگر دوٚپُن، ہے، بہٕ کُس آخرتَس منٛز کیٛاہ کَرٕ بہٕ، بہٕ کُس بُتھ دِمہٕ بُتھِس رۄبَس برونٛٹھ کَنہِ؟ ایمان واجو، مستوراتو، مردو، پنٕنۍ بچہِ یِم تۄہہِ چھِو نا بٔڑۍ بٔڑۍ گژھان پننہِ أچھن برونٛٹھ کَنہِ، تُہۍ چھِو تِمن مُتعلق پنُن دُنیاہُک فیوٗچر وٕچھان، اَتھ بَنہِ وارٕ کارٕ یہِ، ٹھیٖک چھُ، وٕچھِو، مگر تَمہِ برونٛہہ وٕچھِو گۄڈٕ، ییٚلہِ قیامت کہِ دۄہ مےٚ رۄب أمِس مُتعلق پرٛژھِ، بہٕ ہٮ۪کا رۄبَس برونٛہہ کَنہِ ؤنِتھ، اہن حظ، قدرے کٔرٕم کوٗشِش أمۍ سٕنٛز اصلاح کَرنٕچ۔ اور یاد تھٲیزیو کوریو، یِم بحیثیتِ موج چھِ آسان یا بحیثیتِ مٲلۍ چھِ برادر بِہِتھ پننٮ۪ن پننٮ۪ن گوٚبرٮ۪ن ہٕنٛدۍ، اگر بچہِ دیٖندار آسہِ نا، صالح آسہِ، کم از کم اکھ تُہُنٛد آخرت، کیٛازِ تربیت کٔمۍ کٔرٕس؟ تۄہی مٲلۍ ماجہِ۔ اور تُہُنٛد دُنیا تہِ چھُ اوکے ییٚمہِ لحاظہٕ، اگرے تُہُنٛد نیٚچوٗ غریٖبٕے آسہِ نا بٔڑِتھ، مگر دیٖندار چھُنا، تۄہہِ واتِوٕ پننہِ کھۄتہٕ دۄگنہٕ۔ تۄہہِ مٲلِس ماجہِ کٔرِو قدر۔ اگر نعوذ باللہ سُہ غریٖب گژھِ، بٔڑِتھ آسہِ غریٖب، تقدیٖر آسہِ رۄبَن تھوٚمُت أمِس، مثلاً، اللہ تعالیٰ تھٲیِن عمرِ برکت تہٕ بیٚیہِ خٲرَس پٮ۪ٹھ۔ اگرے تۄہہِ پنٛنِس بَچَس کٔرٕو نا بے حیثیت تربیت کَمِچ؟ دیٖنٕچ۔ گوٚو بوٚڑ، أڑۍ چھِنہ غریٖب آسان بٔڑِتھ، أڑۍ چھِ آسان أمیٖر تہِ۔ اللہ تعالیٰ دِنۍ أمیٖر۔ اگرے تۄہہِ بَچَس دِژوٕ رٕژ تربیت، پَتہٕ زَن اوسُس اللہ تعالیٰ رٔچھِن بٔڑِتھ غریٖب تہِ، سُہ دِیہِ نہٕ غُربت پَنٕنۍ ہاونہٕ تۄہہِ زٕہٕنۍ تہِ۔ سُہ کٕنہِ پَنُن پان، مگر تۄہہِ کھیٛاوٕ چاوٕ، تۄہہِ کٔرِو نہٕ ٲنٛتھ کِہیٖنۍ۔ سبب کیٛاہ آسہِ؟ تُہٕنٛز رٕژ تربیت کَرٕنۍ۔ اور بیٚیہِ ساروی کھۄتہٕ بوٚڑ چیٖز، اُمت محمدیہ صلی اللہ علیہ وسلم، اِنسان اگرے یہِ تھایہِ نا خیال، کٲشِر پٲٹھۍ چھُو تۄہہِ بوٗزمُت حض، پننہِ ہاژِ مۄکلہِ، مگر پَرٕ ہاژِ چھُنہٕ مۄکلان کینٛہہ۔ پننہِ ہاژِ مۄکلہِ کیٛاہ گوٚو معنی؟ ووٚن اللہ تعالیٰ ہن، ہے وَلہٕ سا وۄنۍ یُتھُے چھُکھ نابکار، شرم تہِ ٲسٕے نہٕ، کوٚرمُت چھُتھ نہٕ کِہیٖنۍ، نٮ۪ماز ٲسٕے نہٕ سیوٚد تَگان پَرٕنۍ کِہیٖنۍ، قرآنُک تِلاوتھا چھُتھ نہٕ تیُتھ پٲٹھۍ کوٚرمُت کِہیٖنۍ، یِتھ پٲٹھۍ وٕنۍ أسۍ حضرت بیان کَران امیر کبیر صٲبَن یِتھ پٲٹھۍ اورادَس منٛز چھُنہ ووٚنمُت کہِ سبحانک، پاک حض چھُکھ یا رب، ما ذکرناک حق ذکرک، اَسہِ نہ حض کٔر تُہُنٛد ذِکِر یِتھ پٲٹھۍ حق اوس تُہُنٛد ذِکِر کَرُن۔ ما شکرناک، تُہُنٛد شُکریہ نہ حض کوٚر یا رب تِتھ پٲٹھۍ کہِ حق شُکرِ، یِتھ پٲٹھۍ تُہُنٛد شُکُر کَرنُک اَسہِ۔ ما عبدناک، سبحانک ما عبدناک، پاک حض چھُکھ یا رب، اَسہِ نہ حض کٔر تُہٕنٛز عبادت یا رب حق عبادتک، یِتھ پٲٹھۍ عبادت تُہٕنٛز کَرنُک اَسہِ حق اوس۔ مگر چلو، یہِ چھِ أسۍ اعتراف کران۔ مگر اَمہِ پتہٕ ییٚلہِ اللہ تعالیٰ پننہِ ہاژِ دَپہِ ہے، وۄنۍ یُتھُے اوسُکھ تیُتھ اوسُکھ، نیر، وۄنۍ کوٚرُے مےٚ معاف۔ مگر ییٚمِس کیٛاہ چھُ یہِ بچہٕ چھُ زَن بنومُت وۄڑٕ، مطلب، یِہوٚے گُپنا ہیوٗ زَن پولمُت یہِ۔ أسۍ چھِنہٕ حض اکثر وٕچھان، اکثر وٕچھِو تُہۍ، اکثر۔ أسۍ چھِ مولوی، أسۍ چھِ یِم کیسز واریاہ، مطلب، آیے دِن وٕچھان۔ مول چھُ بعضے یِوان، حضرت، کُس چھُ یِوان؟ مول چھُ یِوان بعضے، مولوی صٲب، نہ حض ییٚمِس میٲنِس گُرازس سانتن بُلٲیِتھ۔ یِم حض بٔڑۍ بٔڑۍ مولوی صٲب چھِ سٲنۍ اساتذہ، تِم تہِ بِچارٕ چھِ آسان بعضے اَمیُک بیان کران۔ تہٕ حض یہِ گُراز میون اَنتن بُلٲیِتھ، ہمسایہِ چھُ آسان سُہ تہِ۔ نہ حض، یژھانٕے چھا، کیٛاہ دٔلیٖل؟ نہ حض، أمۍ مےٚ تھاپڑیو سۭتۍ بُتھ وول۔ کٔمۍ چھُ ووٚنمُت بُتھ؟ نیٚچی کٔمِس؟ شُبیا۔ مگر تُہۍ تہِ مہ گٔژھِو جلدی پریشان۔ گۄڈٕ گژھِ نا ہمیشہِ گژھِ دُطرفانہٕ۔ اگرے فٲصلہٕ وِزِ تۄہہِ أکۍ سُنٛدٕے دَرُک بوٗزوٕ نا، تُہۍ دیُتوٕ فٲصلہٕ، تیٚلہِ چھُنہٕ تُہۍ صحیح اِنسان، تیٚلہِ چھُنہٕ صحیح اِنسان کینٛہہ۔ تَلہٕ سا گوٚبرا یوٗرۍ، ہے، ژےٚ نے شُبی، ژےٚ چھے رَسٕر اللہ تعالیٰ سٕنٛز، مطلب، ژےٚ چھُتھ مٲلِس تیزر کوٚرمُت۔ شُبہِ نہٕ پٔزۍ پٲٹھۍ مٲلِس ما پَزِ، یہِ چھِ لعنت یُس مٲلِس تیزر کَرِ، ماجہِ تیزر کَرِ۔ مگر پَتہٕ ییٚلہِ تٔمۍ پَنٕنۍ دَناسیٖری لٲج نا وَنٕنۍ، کٔمۍ؟ نیٚچی۔ وَن سا گوٚبرا، کیٛاہ دٔلیٖل؟ ژےٚ کیٛاہ چھُتھ یہِ بیوقوٗفی کٔرمٕژ؟ دَپان، نہ حض، پرٛژھ نہٕ زانٛہہ، نٮ۪مازِ ہُنٛد چھُنہٕ ما زانٛہہ پرٛژھمُت۔ درسگاہ چھُنہٕ آسان لۄکچارَس سوٗزمُت۔ بہٕ حض اوسُس أمی سوٗزمُت فلٲنی جایہِ دُکانَس پٮ۪ٹھ ایز سیلٕز مین۔ تٔمۍ حض دِتۍ مےٚ رۄپیَس 1500 تھٲومٕتۍ تنخواہ، أمی حض، مٲلی حض کوٚر تٔمِس سۭتۍ کٔژ شیٚتھ؟ یہِ اوس نا لۄکٹُے، یہِ اوس نا مٲلی تھوٚومُت رۄپیَس 1500 أنۍ زِ رے۔ مگر بہٕ حض اوسُس نہٕ یہِ صابنہِ چیٚٹۍ تہِ اَنان ژوٗرِ چَندَس۔ ٹُتھ پیسٹ اَنان تہِ اوسُس تھاوان چَندَس، لیٚدرِ لِفاف تہِ اوسُس چَندَس تھاوان۔ نِیا کوٚت؟ یہِ اوس نا گَرے اَنان۔ مول تہِ اوس وٕچھان، دَپان، سِگریٹ ڈَبہٕ تہِ چھِ چَندَس، صابنہِ چیٚٹۍ تہِ أنِن، کٲشِر پٲٹھۍ لۄکٹُے پَہَم بٲدیان لِفاف اَنان تہِ چھُ آز، یہِ ہسا ہُہ تہِ کیٛاہ تام، یہِ تہِ کیٛاہ تام۔ یہِ چھُ مول وٕچھان کہِ یہِ میون نیٚچوٗ کیٛاہ چھُ کَران تَتہِ ژوٗرٕ۔ اچھا، 1500 چھُ تنخواہ۔ اور بیٚیہِ چھُ یہِ پھٕکان آسان سِگریٹ تہِ کُس؟ یہِ چھُ رۄپیَن 600 پھٕکان رٮ۪تَس سِگریٹ۔ مٲلِس تہِ چھُ دِوان رۄپیَس 1400۔ 200 پٮ۪ٹھ چھُنہٕ یہِ 600 ہُنٛد سِگریٹ پھٕکان کینٛہہ۔ مٲلِس چھُ تَران فِکرِ، یہِ ہاو چھُ دُکاندارَس کَران کٲشِر پٲٹھۍ کَڑان پونٛسہٕ۔ مگر مول کیٛاہ سونٛچان، دَپان، تَو بَلاے ژھٕنُس، ییٚمہِ سۭتۍ چھِ نیران کٲم، میٛٲنۍ چھَس نیران زَڈ، گَرٕ تہِ چھُ پَکان۔ یہِ ژوٗر کٔمۍ بَنوو یہِ بَچہٕ؟ غلطی چھا وۄنۍ مٲلِس کِنہٕ غلطی چھِ نیٚچوِس؟ وارٕ بوٗزِو تُہۍ۔ مٲلِس چھِ پَتہ مےٚ چھُ نیٚچوٗ ژوٗر کَران۔ دَپان، آ، کیٛاہ کَتھا، کَرٕ پَکان۔ أمِس خۄجَس تہِ کیٛاہ گژھِ تَتہِ سورُے، سُہ چھُ کَرور بوٚد خۄجہِ، وۄنۍ کیٛاہ گژھِ تٔمِس بٲدیان لِفافو تہٕ مَرژٕوانٛگَن یِمو پیٖنٛتیو سۭتۍ تہٕ صابنہِ چاٹہِ سۭتۍ۔ مگر سُہ چھُنہٕ وٕچھان، مےٚ چھُ زہرِ لال وول پَنُن بَچہٕ کُس تیار کَران أمِس؟ پَنُن مول۔ اچھا، گوٚو ٹھیٖک۔ أمِس ییٚلہِ خانٛدر پگاہ أمِس یی نیٚچوِس کوٚر، وۄنۍ یہِ تہِ ما کرِ صبر، خانٛدر چھُس کرُن۔ یہِ چھا زٕ نمبر نیٚچوٗ کِنہٕ اکھ نمبر نیٚچوٗ؟ یہِ چھُنہ دُ نمبری۔ مگر بنوو کٔمۍ دُ نمبری؟ ترٛےٚ نمبری مٲلۍ۔ اَمہِ پتہٕ ییٚلہِ أمِس دُزس تھاپڑ ؤژھ نا، یہِ چھُس بہٕ تھوڑا کران۔ پتہٕ ووٚن اَسہِ، ییٚلہِ وۄنۍ ہُمۍ سٕنٛز دناسری تہِ بوٗز نا، اَمہِ پتہٕ ووٚن تٔمۍ بٔڑۍ مٲلِس، تہِ ووٚن أمِس گوٚبرِس، دَپسا گوٚبریا، نہ، أمِس مٲلِس، کٔژ تھاپڑِ چھےٚ ژےٚ لگٲومٕژ لال ٹاٹھۍ؟ دَپان، نہ، ژور۔ یورٕ ووٚنُس مٲلِس، دوٚپنَس، رۄبَن چھُے رحمٕے کوٚرمُت، ژےٚ چھُکھ اوسمُت 16 تھاپڑِ ہُنٛد مُستحق۔ یہِ چھُے رۄبَن کوٚرمُت فضل، أمۍ بیوقوٗفَن چھے کٔژ لگامژٕ؟ ژورَے۔ میٛانہِ حساب گوٚژھ نہٕ آسُن بُتھ چونٛٹھ بُتھِس پٮ۪ٹھ، تِم گژھِ آسٕنۍ تھاپڑِ ؤژھمٕژ۔ کیٛازِ ژےٚ چھُتھ نہٕ نیٚچوٗ پولمُت، بے حیثیت نیٚچوٗ کینٛہہ، ژےٚ چھُتھ نہٕ یہِ ژوٗر بنوومُت، اور یہِ چھُنہٕ ژوٗر پانہٕ بنیومُت کینٛہہ، یہِ کٔمۍ بنوومُت چھُ؟ یہِ چھُتھ ژےٚ بنوومُت ژوٗر۔ یِہوٚے مول تھایہِ اُمید پنٛنِس نیٚچوِ سٕنٛدِ وۄپھٕچ پگاہ۔ آشِنۍ گژھِ یِنی یوت، خاشِنۍ آسہِ أمِس بنیمٕژ پگاہ۔ اہن حظ، أمِس کیٛاہ، أمِس یی نا آشِنۍ تہِ تِژھٕے باغی۔ تیرے نامٕے آسہِ نا سۄ تہِ سیوٚدُے کتھا۔ ژٕ وَن أمِس، یہِ بُڈٕ، یہِ کُس یہِ پریشٲنی بُڈٕ تُلان، یہِ بُڈٕ تُلان؟ تٔمِس ما چھُ مٲلِس تہٕ ماجہِ ہُنٛد أچھن گاشی؟ وَننُک مُراد چھُ ایمان والیو، واللہ العظیم۔ اکاؤنٹیبلٹی، مسوٗلیت کٔرِو پٲدٕ پننٮ۪ن بچن اندر۔ بچس چھُ، أمِس چھُ کیٛاہ تام مِٹھایہِ پھوٚل چندس۔ دوٚپُس، ژےٚ کٔمۍ دیُتُے مِٹھایہِ پھوٚل؟ ژےٚ مےٚ دیُتُے گوٚبرا۔ ژٕ ما گوٚکھ دُکاندار، ژےٚ ؤنِو تٔمِس جارٕ منٛز کٔڑِتھ؟ یعنی بچس کٔرِو، بٔڑِس کٔرِو اکاؤنٹیبلٹی لۄکٹہِ پٮ۪ٹھے۔ اور واللہ تہٕ واللہ چھُ مُبارک یتھ یوٗنٹس یِم درسگاہ چھِ پکناوان Quranic, Institute of the Quranic Studies، یِم یتھ اندر یِتھ پٲٹھۍ حضرت ٲسۍ کران بیان، یہِ چھُ equivalent to free of the cost۔ چھُنہ حظ چلان؟ اور امہِ پتہٕ اہتمام کرُن ڈیلی کلاسن ہُنٛد۔ اور ویل پیرنٹن ہُنٛد تہِ چھُ اتھ منٛز، تِم تہِ چھِ ایپرِسیشنس قٲبِل کہِ تیٚلی پکہِ درسگاہ ییٚلہِ بچہِ ڈیلی بیسن پٮ۪ٹھ یِن۔ اور تیٚلی سوزن بچہِ، مٲلۍ ماجہِ تہِ بچن، ییٚمہِ ساتہٕ یورٕ یِمو باغ تھوٚومُت چھُ تیار کٔرِتھ، ؤلِو سا تُہۍ یِیِو، أسۍ پرناوو ییٚتہِ۔ مُراد چھُ، یہِ چھُ دۄن اتھن ژوٚٹ بنن واجہِ۔ یورٕ اگرے دۄیو بجایہِ ٲٹھ اُستاد تہِ آسن، مگر بچہِ آسن نہٕ کِہیٖنۍ، یا بچے یوت آسن، اُستاد آسن نہٕ کِہیٖنۍ، مگر مُراد چھُ، یہِ چھُو تۄہہِ اکھ برکت۔ یتھ علاقس اندر قرآن پرن وول درسگاہ چھُنہٕ آسان، واللہ العظیم، آسمان چہِ رحمت چھِ آسان تتہِ نٲزِل سپدان۔ آسمان چہِ برکت چھِ آسان تتہِ رحمت نٲزِل سپدان۔ اور رسول کریم صلی اللہ علیہ وسلم فرمو، "خیرکم من تعلم القرآن وعلمه۔" تۄہہِ منٛز چھُ ساروی کھۄتہٕ بہتریٖن سُہ ییٚمۍ قرآن ہیوٚچھ۔ گۄڈٕ چھُ شرط ہیٚچھُن، وعلمه، اور تَمہِ پتہٕ کیٛاہ؟ ہیٚچھنووُن۔ یہِ تہِ تھٲیزیو ییٚتٮ۪ن یاد۔ یِم تۄہہِ گرِ چھِو نا مٲلۍ ماجہِ، یِم اَسہِ اُستاد چھِنہ ییٚتہِ بِہِتھ درسگاہٕکۍ اُستاد، یہِ تھٲیزیو یاد۔ یِن غلط گژھِ پگاہ، نعوذ باللہ۔ اُستاد حضرات، ماسٹر جِیَن سۭتۍ چھُس بہٕ کَتھ کران۔ تِمن گوٚبرٮ۪ن تہٕ گوٚبرن، یِم گوٚبرۍ پران چھِ ییٚتہِ، اصل کارکردگی ہاوان، نہ حظ قرآن مےٚ یاد تہِ، حدیث تہِ یاد، جنازٕ یاد، الی آخر، ویری گُڈ، نایس، ماشاء اللہ۔ أمِس گوٚبرِ سُنٛد مول، أمِس گوٚبرِ سٕنٛز موج، أمِس گوٚبرِ ہُنٛد مول تہٕ موج تہٕ ٹیٖچر صاحبان، یِہِنٛدۍ مٲلۍ تہٕ ماجہِ۔ یِن اللہ تعالیٰ رٔچھِن کٔتۍ کٔتۍ آچھُر گژھِ، کرٛنٛجلہِ کرٛنٛجلہِ آبہٕ سارُن گژھِ۔ تہِ کیٛاہ معنی گوٚو؟ أکے چھُ ییٚتہِ، تۄہہِ ٲسنو گرِ کران فون، موج، بیٚیہِ کٔمِس چھِ فِکر بِچارِ؟ یا یُس وۄنۍ خانٛدر وول چھُ، گرِکۍ کران فون خانٛدارِنۍ سۭتۍ، ہتہٕ حظ، السلام علیکم، کتہِ چھِو؟ ژیرے گوٚو۔ تُہۍ کیٛاہ چھِوس وَنان؟ ہے، یہِ کیٛاہ چھُس دیٖن باوان لُکن؟ یا یہِ کیٛاہ چھُس دیٖن بوزان؟ مثال، بیٚیہِ کیٛاہ ؤنِو؟ ہتہٕ گوٚبرا، ژٕ کتہِ؟ أکیٛاہ درسگاہ پرناوان شُرٮ۪ن۔ اگرے تُہنٛز موج، ماسٹرن ہٕنٛز موج، شُرٮ۪ن ہٕنٛز، قٲبِل شُرۍ سٕنٛز موج، قٲبِل گوٚبرِ ہٕنٛز موج، أمِس آسہِ نہٕ قرآن تگان پرُن کِہیٖنۍ، أمِس آسہِ نہٕ نٮ۪ماز تگان شیرا صٲب پرٕنۍ کِہیٖنۍ،